اللہ تعالیٰ سے پُشرایہِ پان، ییٚلہِ اللہ تعالیٰ سۭتۍ توکل کرِ سُہ کھیانایس، سُہ چاناس کیُتھ توکل یُتھ نہ ژَرِ صُبحٲے آسان. یہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ، اگر یُتھُے توکل کٔرِو یُتھ ژَرِ چھُ صُبحٲے نیران، پنٛنہِ عالہِ منٛز کُنے جایہِ نہٕ موٚزوٗرۍ دۄہ، کُنے جایہِ نہٕ دُکان، کُنے جایہِ نہٕ کاربار، مگر شامن چھُس انان واپس، یہِ چھنہٕ ژھڑٕے آسان، أمِس چھُ بوس بٔرِتھ آسان. یِتھٕے پٲٹھۍ بری بوس ذاتِ ذُل جلال حضرت اللہ جل شانہُ و جل ذکرہُ. آ مسلمانو، مسلمان یس دپان سُے بنزِ ہا، کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تہِ أنزِ ہا، حق ہیٚوان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان، مال ما عبدُل غنی چھی، گژھ پنُن زُو کٕنزِ ہا. ابو ہُریرہ چھُ راوے حدیث، بُخاری کہِ حوالہٕ چھُ حدیث مبارک، بنی اسرائیلس اندر اوس شخص، یہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ، أمسٕے پے پونٛسن ہِنٛز ضروٗرت، سمندر کوٚرُن پار، یا منٛزس اوس دٔریاو بوٚڑ پہم یِہوے کوٚرُن پار، بیٚیِس علاقس گوٚو. اَتہِ دوٚپُن أکِس بٔڑِس مۄہنِوِس، دوٚپنس ہے نواب، اے دولت والہِ، اے رۄپیہِ والہِ، مےٚ چھِ مالٕچ ضروٗرت، دِکھنا ییٖتیٛاہ دیٖنار کوٗتاہ آسہِ ہا ضروٗرت، یوٗتاہ دِکھنا. دوٚپنس ہے مےٚ منٛگن والہِ، ژےٚ کُس چھُے گواہ، شٲہِد چھُے کانٛہہ، گارنٹرا شٲہِدا وٲہِدا. دوٚپنس کفا باللہ شہیدا، مےٚ چھُ کٲفی گواہ پروردِگار، ییٚتہِ زانیم نہٕ، بہٕ چھُس بیٚیہِ علاقُک، ییٚتہِ زاننہٕ مےٚ کٕہٕنۍ، مےٚ چھُ کٲفی گواہ پروردِگار، مےٚ چھُ کٲفی زانن وول پروردِگار. کانٛہہ چھُ یا یُس ییٚتہِ روزی زٲمِن، یُس دَپہِ یہِ ہسا دِی واپس. دوٚپنس کفا باللہ کفیلا، مےٚ چھُ کٲفی زٲمِن پروردِگار، مےٚ چھُ گواہ پروردِگار. توکل رۄبس پٮ۪ٹھ. أمۍ دِتِنس، أمۍ تہِ دوٚپ رۄب تھووُن منٛزٕ، دِتنس دیٖنارُ دِرہم، دوٚپنس نیر، کر دِکھ رٮ۪تھ، زٕ رٮ۪تھ، ترٛےٚ رٮ۪تھ، ژور رٮ۪تھ، لِمٹِڈ ٹایم، ؤری، اَمہِ پتہٕ چھُ ٹایم واتان، پنُن ڈیٹ چھُ مُقرر واتان، یہِ چھُ گرِ تُلان دیٖنارُ دِرہم، یہِ چھُ گرِ تُلان پنٕنۍ یِم معاملات، یہِ چھُ گرِ تُلان پنٕنۍ یِم أمِس دِتمُت اوسُن قرضہٕ. درٛاو، ووت أتھۍ بٔٹھِس پٮ۪ٹھ، وۄنۍ چھُس اپور تَرُن، وۄنۍ چھُ اپور کرُن سمندر پار، مگر ناو آیہِ نہٕ، ناو آیہِ نہٕ یۄس أمِس تار دِیا. دوٚپُن پروردِگارا، اللهم انك تعلم انی كنت تسلفت فلانا الف دینار، مےٚ رچے پروردِگارا فلٲنہِ ساس دینار، فسالنی کفیلا، تٔمۍ منجو مےٚ زٲمِن تہٕ گوا، مےٚ دَپیومَس فقُل تہٕ کفا باللہ کفیلا، رۄبا مےٚ چھُ تَتھ چون ناو تھوٚومُت، مےٚ چھُ تٔمِس دوٚپُن مےٚ چھُے گوا، مےٚ چھُے زٲمِن پروردِگار، گارنٹر پروردِگار، تٔمۍ منجو، مگر ناوٕے آیہِ نہٕ. مےٚ گوٚژھ نہٕ چٲنِس اَتھ زمانتَس سۭتۍ گژھِ نہٕ مےٚ خیانت گژھٕنۍ، بہٕ چھُس ژیر تام پرٛاران کِہینۍ آوُٹ. أمِن زِنۍ مۄنٛڈُر یِہوے کٔرٕن کھوکھلہٕ، گول کوٚڑنَس نٮ۪بر، دیٖنارُ دِرہم تُلِن ٹھیلَس منٛز، یِم ترٛٲینَس، اَمہِ پَتہٕ لیچھنَس چِٹھ تہِ، ہے مےٚ نَسا آیی تہٕ ترٛووُن، روان کوٚرُن بِسمِ اللہِ توکل تعالیٰ اللہ، تھوٚوسُن سَمنٛدرَس اَندَر. بہرحال ہُہ چھُ اَپارِ پرٛاران، دوٚپُن نَفرَن اوس تھوٚومُت ڈیٹ، اللہ تعالیٰ اوسُن گواہ، زٔمیٖن تھوٚومُت، زٔمیٖن اوسُن تھوٚومُت پروردِگار، سُہ آسہِ پَکان. یہِ تہِ چھُ پرٛاران، ییٚلہِ نہٕ کِہیٖنۍ آو شام تام، دوٚپُن زِنۍ ہٕنٛڈ چھِ اورٕ وَسان، یہِ چھُ یُکنُے پَکان، یہِ نِمون گَرٕ، پھلناوون تہٕ چاے پیالا کَرو، وۄنۍ کَتہِ نیرو ژھٔڑی ییٚتہِ پٮ۪ٹھ. أمۍ تہِ تُج یہِ زِنۍ ہٕڈ سۭتۍ. ییٚلہِ اللہ تعالیٰ سۭتۍ پُشرایہِ پان، ییٚلہِ اللہ تعالیٰ سۭتۍ توکل کَرِ سُہ کھیانایس، سُہ چاناس کیُتھ توکل یُتھ نہ ژَرِ صُبحٲے آسان. یہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ، اگر یُتھُے توکل کٔرِو یُتھ ژَرِ چھُ صُبحٲے نیران، پنٛنہِ عالہِ منٛز کُنے جایہِ نہٕ موٚزوٗرۍ دۄہ، کُنے جایہِ نہٕ دُکان، کُنے جایہِ نہٕ کاربار، مگر شامن چھُس انان واپس، یہِ چھنہٕ ژھڑٕے آسان، أمِس چھُ بوس بٔرِتھ آسان. یِتھٕے پٲٹھۍ بری بوس ذاتِ ذُل جلال حضرت اللہ جل شانہُ و جل ذکرہُ، مگر اسہِ چھُنہٕ أمِس سۭتۍ تعلُق استوار کوٚرمُت. ناو چھُ اہلِ حدیث، ناو چھُ توحید پرست، مگر أمِس پٮ۪ٹھ نہٕ پستہٕ وۄمید، أمِس پٮ۪ٹھ نہٕ یقیٖنی محکم، دَپان نہ حظ اگر فلٲنۍ چھِ، اگر ہُہ کوٚر، اگر یہِ کوٚر، مےٚ گژھِ نۄقصان، مےٚ گژھِ فلٲنۍ چیٖز، مےٚ گژھِ فلٲنۍ چیٖز، کِہیٖنۍ چھَس نہٕ پَستہٕ وۄمید.
ییلہِ گرٕ واتنووُن تبٕر ترٲونَس پھٕٹرووُن اَتہِ درٛاو دیٖنار دِرہَم لیٹر پٔرٕن ہُم کٔر بیٚیہِ تیٲری صُبحن بیٚیہِ درٛاو مُلاقات گوٚو دوٚپنَس سُہ ہسا ووت مےٚ نِش امانت یُس ژےٚ تَتھ اَندر امانت اوسُے تھومُت سُہ واتنو مےٚ نِش ذاتِ ذُل جلالِ حضرت اللہ ہا مُسلمانو مُسلمان یَس دَپان سُے بَنہِ زِہا کیٛاہ مُسلمانو چھُ کوٚرمُت نظرِ تَل تہِ أنۍ زِہا حق ہیٚوان مالن تہٕ پانن مٔلۍ بدل جنت دِوان مال ما عبدُل غنی چھُے گژھ پَنُن زُو کُنہِ زِہا وآخر دعوانا ان الحمدللہ رب العالمین السلام علیکم ورحمۃ اللہ